علیکم محبو اور وطن کے ساتھیو۔ چنانچہ تۄہہِ آسِوٕ وٕچھمُت کہِ لٔنٛدوٗرہ شوپیانَس منٛز گوٚو اکھ بوٚڑ بار سانحہ، بوٚڑ بار اکھ اِنسِڈنٹ آو پیش، یَتھ منٛز زَن أکِس بِچارَس سُہ اِنسان، ییٚمِس زَن الٹِمیٹ سورس اوس یہِ باغ، یِم ہاے ڈینسِٹی کُلۍ ٲسِن ریٖسنٹلی لٲگمٕتۍ بینک پٮ۪ٹھ لون نِتھ، اور پانہٕ اوس بِچار ایکسیڈنٹ کہِ وجہ سۭتۍ أکِس ویٖل چیئرس پٮ۪ٹھ۔ تو اس کے ساتھ اتنا ظلم، اتنی گھنونی حرکت کرنا، یہِ چھِ شرمناک انسانیت خٲطرٕ اور موسٹ اسپیشلی ڈسٹرکٹ شُپین خٲطرٕ۔ تِکیازِ تہِ باقٕے نَو ڈسٹرکٹ یِم زَن وادی کٔشیٖرِ منٛز چھِ، تِمو پٮ۪ٹھ چھِ میکسِمم کمنٹس یِوان کہِ ڈسٹرکٹ شُپینَس منٛز کیٛاہ کٕم کٕم حرکت چھِ وۄنۍ گژھان۔ میں دیکھ رہا تھا ایک کمنٹ، وہ کہہ رہے تھے کہ ڈسٹرکٹ شوپیان بھی اب نہیں بچا یِمو چیٖزو نِش۔ تو ایسے مطلب حالات ہیں اب۔ لیکن ان چیزوں کو ہم کنٹرول کیسے کر سکتے ہیں؟ اور کنٹرول کرنس سۭتۍ سۭتۍ ریزن کیا چھُ، کیوں یہ واقعات بڑھ جاتے ہیں، کیوں چوریاں زیادہ ہوتی ہے، کیوں؟ اگرچہ اللہ تعالیٰ ہن چھُ اَسہِ یوٗتاہ دیُتمُت، یعنی اگر تُہۍ برٛونٛہہ کُن نظر ترٛٲیِو نا، 20 ؤری، 30 ؤری، ایٹ لیٖسٹ 40 ؤری برٛونٛہہ، ہر کانٛہہ کٔشیٖرِ ہُنٛد ہاوُس ہولڈ، یعنی پرٛٮ۪تھ کانٛہہ اِکا دُکا آسہِ ہن بٔچِتھ، ہر ایک جاتا تھا پنجاب مزدوری کرنے کے لیے۔ تُہۍ کٔرِو سُہ وقت تہِ یاد، سُہ چھُ اَسہِ أچھَن برٛونٛہہ کَنہِ۔ وہ ہمارے جو گرینڈ پیرنٹس ہے، تِم چھِ وَنان اَسہِ یِم واقعہ کہِ أسۍ کَتہِ ٲسۍ مٔزوٗرۍ آسان کَران۔ لیکن تَمہِ پَتہٕ وٕچھِو تُہۍ اللہ تعالیٰ ہَن کۭژاہ برکت کَرے اَسہِ، اللہ تعالیٰ ہَن کوٗتاہ مال کَریو اَسہِ عطا۔ اور ہر کٲنٛسہِ چھِ وٕنکیٚن پننہِ گرِ گٲڑۍ چھِ، مکان چھِ، باقٕے چیٖز چھِ، انفراسٹرکچر چھِ، بلڈنگ چھِ، کنسٹرکشن چھِ، تھزٕ تھزٕ کنسٹرکشن چھِ، باغات چھِ۔ لیکن امہِ باوجوٗد کیازِ چھِ أسۍ یِم کامہِ کران؟ کینٛہہ ریزن چھِ میٲنِس ذہنس منٛز یِم بہٕ تۄہہِ برونٛہہ کنہِ ترٛاوٕ۔ نمبر اکھ ریزن چھُ یہِ کہِ اَسہِ ییٚتٮ۪ن 10 رۄپیہِ خرٕچ آسن کرٕنۍ، أسۍ چھِ تتٮ۪ن 1000 رۄپیہِ کران۔ اکھ مثال، اگر تُہۍ خانٛدرٕچ مثال نِیِو، تُہۍ وٕچھِو، خانٛدر چھُ گژھان، چاہے وۄنۍ ڈسٹرکٹ شُپینَس منٛز یا کٔشیٖرِ ہٕنٛز کَتھ کٔرِو، ڈسٹرکٹ شُپینَس منٛز ییٚمہِ ساتہٕ خانٛدر چھُ سپدان، 10 لَچھ، 8 لَچھ چھِ پٮ۪وان اَسہِ تھاوٕنۍ سۄن، پَتہٕ چھُ مہر پٮ۪وان تھاوُن، پَتہٕ چھُ کیٛاہ تام پٮ۪وان تھاوُن۔ چلے، مہر تو اسلام کا ایک ضروری چیز ہے، مہر بغٲر گژھِ نہٕ خانٛدر کِہیٖنۍ تہِ۔ وہ تو سُہ تھایہِ ہا پرٛٮ۪تھ کانٛہہ پننہِ کیپیسٹی مُطابق۔ لیکن 10 لَچھَن، 15 لَچھَن سۄن تھاوُن، پَتہٕ تَمہِ پَتہٕ باغ تہِ بنٛد تھاوُن، پَتہٕ تَمہِ پَتہٕ تِم پونٛسہٕ تہِ یِم اَمہِ ؤری خانٛدرٕکۍ ؤری پونٛسہٕ باغَس چھِ آسان آمٕتۍ، تِم تہِ بنٛد تھاوٕنۍ۔ تہٕ یہِ کَتِچ اِنسٲنیت چھِ؟ اس لیے یِم جرٲیِم روزن توٚتانۍ گژھان، یوٚتانۍ أسۍ عٲش تہٕ آرامٕچ زندگی یَژھو نا زیادٕ زیادٕ، توٚتانۍ روزن یِم کنسسٹنٹلی چلان۔ کم کر لو، کم کھاؤ، لیکن عزت سے۔ بے عزتی نہیں ہونی چاہیے۔ اور یِتھِس اِنسانَس بِچارَس یوٗتاہ، مطلب، یہِ گوٚو اَکہِ قٕسمُک کٲشِر پٲٹھۍ یَتھ وَنان چھِ سُہ، اللہ تعالیٰ بچٲوِن، ڈونٛٹھ ژھُنُن کٲنٛسہِ۔ أمۍ ٲسۍ 1.5 لَچھَس کم سے کم قریٖباً یِم کُلۍ لٲگمٕتۍ اور اَمہِ پَتہٕ آیَس ژوٗرِ نِنہٕ۔ تہٕ یہِ کۭژاہ شرمناک، یہِ کۭژاہ ہتکناک، ہتک آمیز کَتھ چھِ۔ أمِس اِنسانَس پٮ۪ٹھ کیٛاہ آسہِ گُزریومُت بِچارَس؟ تو ایٹ لیٖسٹ یِم زَن أنٛدۍ پٔکۍ وۄنۍ چھِ، وٕچھِو ریسپانسبلٹی کیٛاہ چھِ بَنان۔ اور بیٚیہِ چھُ سٲنِس معاشرَس منٛز اَکھ بوٚڑ بار پرٛابلِم اَکھ۔ ییٚلہِ کانٛہہ ییٚتہِ بوٚڑ بار آفِسَر، مُلٲزِم وغیرہ چھُنہ آسان، یا بوٚڑ نہ بوٚڑ لالہٕ پَہَن چھُ آسان، تہٕ سُہ کیٛاہ چھُ کَران ییٚلہِ سُہ رِٹایر گژھِ یا مطلب پنٛنہِ پوسٹ پٮ۪ٹھ، وۄنۍ پوسٹ گژھٮ۪س ختم، تہٕ سُہ چھُ کَران کٲم پَتہٕ، سُہ چھُ دَپان پَتہٕ وۄنۍ گوٚژھُس بہٕ مسجد ہُنٛد زیُٹھ بَنُن یا گامُک زیُٹھ بَنُن۔ ٹھیک ہے، بہت اچھی بات ہے، رائٹ ہے اس کو۔ مگر یِم أنٛدۍ پٔکۍ یِم روزان چھِ آسان، کیٛاہ یِم چھا یِتھٮ۪ن اِنسِڈنٹَن پٮ۪ٹھ واتان توٚتام؟ فار ایگزامپل، یہِ اِنسِڈنٹ اگر لوٚنٛدرِس منٛز گوٚو، یہِ چھُ ڈسٹرکٹ شُپینُک اِنسِڈنٹ، تہٕ اوٚتَن واتہِ نا تِم لوٗکھ یِم زَن سرمایہِ دار لوٗکھ چھِ، یِم زَن فاینانشلی اَصٕل چھِ، یِم زَن وٕنکیٚن ہیلپ ہیٚکن تٔمِس کٔرِتھ؟ تو میں اس پہ نظر رکھ رہا ہوں کہ کۭتیاہ لُکھ واتن اوٚتَن، کٕم لُکھ واتن اوٚتَن۔ تہٕ لہذا پنٕنۍ کٔشیٖر، پنُن گرٕ، پنُن وطن، پنُن ڈسٹرکٹ اگر بچاوُن چھُ نا، تو زندگی کو سمپل رکھو۔ زندگی تھٲیِو آسان۔ فضوٗل خرچی نِش بٔچِو۔ فضوٗل خرچی فرموو، اللہ تعالیٰ چھُ فرماوان قرآنِ پاکَس منٛز، "إن المبذرين كانوا إخوان الشياطين"۔ مبذرین یعنی فضول خرچی کرنے والے شیطان کے بھائی ہیں۔ ایک ہوتا ہے دوست، اگر دوست کہتا تو آسان ہوتا۔ دوست اور دوست ختم ہو جاتے، کبھی دوستی ختم ہو جاتی ہے، لیکن بھائی اور بھائی کتنی بھی لڑائی کر لے، کوٗتاہ تہِ جھگڑٕ ٲسۍتن بارنٮ۪ن، لیکن پھر بھی بھائی ہوتے ہیں۔ تو قرآن نے ایسا سٹیٹمنٹ اس کے ریگارڈنگ دیا کہ یہِ چھُ شیطان سُنٛد بوے۔ اس لیے یِم چیٖز کٔرِو بنٛد۔ لُکھ، اور بیٚیہِ کیٛاہ چھُ بوٚڑ بار مسلہٕ چھُ اَسہِ منٛز یہِ کہِ أسۍ چھِ لُکن ہٕنٛدِ خٲطرٕ زندگی گُزاران۔ مطلب مکان بنوو، ہے، لُکھ گٔژھۍ وَنٕنۍ کہِ یِمو بنوو زبردست مکان۔ گٲڑۍ أنۍ کہِ لُکھ گٔژھۍ وَنٕنۍ أمِس چھِ زبردست گٲڑۍ۔ یا بدل کانٛہہ کٲم کٔر، أسۍ چھِ، تہٕ لُکن خٲطرٕ کیٛازِ کرو أسۍ کٲم؟ پننہِ سیٹسفیکشن خٲطرٕ کٔرِو کٲم۔ یۄس تہِ کٲم آسہِ اِنسان، ؤنۍ تن لوٗکھ یہِ چھُ غریٖب، اس سے کیا ہوگا؟ ٹھیٖک، ویسے دُنیاہَس منٛز چھُ ہر اکھ اِنسان مہمان، چند دنوں کا مہمان ہے۔ چاہے وہ غریب ہو، چاہے وہ امیر ہو، چاہے سُہ افلاطون ٲسۍتن، فلاسفر ٲسۍتن، بدل کانٛہہ ٲسۍتن، چند دۄہن ہُنٛد مہمان چھُ اِنسان۔ اَمہِ پتہٕ ترٛاونس میٚژِ منٛز اور میٚژِ منٛز مٹی سے مٹی مل جائے گی۔ نہ چھُ أمِس کانٛہہ ٹایٹل، نہ چھُ أمِس کانٛہہ سٹیٹس، نہ چھِ أمۍ سٕنٛز کانٛہہ گٲڑۍ، نہ چھِ أمِس کانٛہہ پونٛسہٕ، نہ چھِ أمِس کانٛہہ باقٕے چیٖز، أمِس چھُنہٕ کٕہٕنۍ چیٖز ساتھ دِوان۔ لہذا پنٕنۍ زندگی تھٲیِو سِمپل اور سِمپلس سۭتۍ سۭتۍ یِم أنٛدۍ پٔکۍ لوٗکھ چھِ، یِمن ضروٗرت مند چھِ، تِمن تام وٲتِو۔ تِم لوٗکھ خاص طور پہ یِم زن وٕنکٮ۪ن فاینانشلی ویل چھِ، یِم زن وٕنکٮ۪ن مطلب ایٹ لیسٹ ان کا کچھ ہے، کام کر رہے ہیں، تہٕ تِم وٲتِو تِمن تام، تِم کٔرِو تِمن ہیلپ۔ تِکیازِ تہِ ییٚمہِ ساتہٕ اِنسانَس مُصیٖبت چھُنہ یِوان، حقیٖقی یُس زَن اِنسان آسہِ تَمہِ ساتہٕ، تٔمۍ سٕنٛدِس دِلَس پٮ۪ٹھ چھُ یعنی یہِ اثر تہِ گژھان اور سُہ چھُ مدد کرنہٕ خٲطرٕ تہِ تیار آسان۔ اور بیٚیہِ کٔرِو اکھ چیٖز کٲم کہِ یہِ اللہ تعالیٰ ہن دیُتمُت چھُ، اس پہ شکر کیا کرو۔ شکر کا مطلب یہ نہیں کہ الحمدللہ اتنا ہی نہیں، باقی چیزیں بھی اللہ کے حضور میں پیش کر دو۔ کیونکہ ورنہ اللہ تعالیٰ نے کہا کہ ہم، نہیں، رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، فرموو کہ لوگوں کو آزمایا گیا، یعنی لُکن کوٚر اللہ تعالیٰ ہن امتحان، لیکن میٲنِس اُمتس یی مال دے کر امتحان کر دیا جائے گا، یعنی مال دِتھ یی تِمن امتحان کرنہٕ۔ کہیں ہم اس میں فیل تو نہیں ہو گئے، کہیں ہم اس میں دور تو نہیں رہ گئے۔ اس لیے پلیز پننہِ پننہِ آیہِ کٔرِو سٲری کوٗشِش۔ اور دوسرا چیز کہ برداشت کرنے کی کوشش کرو، جس کی آج کل کمی ہے۔ شکریہ، السلام علیکم۔